اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا ٹیچر منظور احمد خان، گورنمنٹ UPS اندردجی، نوگام، زون ماوٹ، ڈسٹرکٹ کپوارہ۔ آج 27 جولائی 2020 عیسوی۔ دوسری جماعت کے بچوں کے لیے اردو کی نصابی کتاب سے ماخوذ سبق، تندرستی ہزار نعمت ہے، پیش کرنے جا رہا ہے۔ پیارے بچو، کتاب نکالو اور پیج نمبر نکالو 61۔ تندرستی ہزار نعمت ہے۔ آج کا جو ہمارا ٹاپک ہے، آج کا جو ہمارا موضوع ہے، وہ ہے تندرستی ہزار نعمت ہے۔ یعنی انسان کے لیے ضروری ہے، انسان صحت مند ہونا چاہیے، یعنی ییٚتہِ چھِ پٮ۪ٹھ کَنٮ۪ن کینٛہہ وٲڈ دِتھ، گۄڈٕ پَرو أسۍ یِمَے۔ تازہ چھُ، تازہ یعنی پرٛٮ۪تھ کانٛہہ چیٖز گژھِ، اگر یعنی یہِ ہوا چھُ أسۍ واریاہ چٮ۪وان دۄہَس منٛز، یعنی یہِ تہِ گژھِ تازٕ آسُن، یا کانٛہہ تہِ چیٖز کھٮ۪مو أسۍ، سُہ گژھِ آسُن تازٕ۔ تہٕ سُہ چھُ سانہِ صحت خٲطرٕ مُفیٖد۔ یِتھَے کٔنۍ چھُ دوٚیِم صحت مند چھُ، یعنی صحت مند گوٚو تندرست۔ یعنی ییٚلہِ اِنسانَس صحت آسہِ، تیٚلہِ ہیٚکہِ یہِ کٲم کٔرِتھ۔ صحت مند آسہِ، کٲم ہیٚکہِ کٔرِتھ، تیٚلہِ ہیٚکہِ یہِ پرٛٮ۪تھ کینٛہہ کٔرِتھ، جٔکھِتھ، اور یہِ ہیٚکہِ پَنُن گِنٛدِتھ تہِ ہیٚکہِ یہِ، یعنی ورزش تہِ ہیٚکہِ یہِ کٔرِتھ اور کٲم تہِ ہیٚکہِ یہِ کٔرِتھ، ییٚلہِ أمِس صحت آسہِ۔ مقوی چھُ بیٛاکھ لفظ۔ مقوی گوٚو قوت دینے والا، یعنی اِنسانَس گژھِ آسُن قوت تہِ، طاقت گژھِ آسُن اِنسانَس۔ حفاظت، حفاظت چھِ أسۍ وٕچھان، حفاظت تہِ چھُ ضروٗری سانہِ خٲطرٕ۔ یعنی اَسہِ چھُ، یعنی یُس أسۍ وٕچھان چھِ أسۍ آز درخت یِم سانہِ خٲطرٕ ضروٗری چھِ، یِہِنٛز حفاظت کَرٕنۍ چھِ سانہِ خٲطرٕ ضروٗری، یعنی درخت بچاوٕنۍ، یِم وۄپداوٕنۍ، یِہِنٛز حفاظت کَرٕنۍ چھِ ضروٗری سانہِ خٲطرٕ۔ یِتھَے کٔنۍ چھُ یَتھ منٛز سبق تندرستی ہزار نعمت ہے۔ تندرست اور صحت مند جسم کے لیے تازہ ہوا چاہیے۔ تندرست اور صحت مند جسم کے لیے تازہ ہوا چاہیے۔ دَپان یعنی یُس اِنسانَس تندرست گوٚو، صحت مند۔ دَپان یعنی صحت خٲطرٕ چھُ، اِنسان سٕنٛدِ جسمہٕ خٲطرٕ چھُ ضروٗری تازہ ہوا۔ یعنی یُس اِنسان سُنٛد صحت چھُ، تندرست گوٚو صحت مند۔ دَپان أمۍ سٕنٛدِ جسمہٕ خٲطرٕ چھُ ضروٗری تازہ ہوا۔ یعنی یُس یہِ ہوا آز فی لمحہ پتہٕ، فی سیکنڈ پتہٕ چٮ۪وان چھُ، یعنی یہِ گژھِ آسُن تازٕ، یہِ گژھِ صاف تہٕ شفاف تازٕ آسُن۔ صاف پانی چاہیے، مقوی غذا چاہیے۔ بیٚیہِ یُس أسۍ یہِ ترٛیش چٮ۪وان چھِ، یہِ گژھِ صاف آسٕنۍ۔ مقوی غذا چاہیے، مقوی گوٚو قوت دِوَن وول، یعنی مقوی گوٚو قوت دینے والا۔ یعنی أسۍ یُس غذا کھٮ۪وان چھِ، یہِ تہِ گژھِ آسُن بَڑٕ لذیذ غذا، یہِ گژھِ آسُن اَصٕل غذا، تازٕ گژھِ یہِ تہِ آسُن، صاف گژھِ یہِ تہِ آسُن، تہٕ تیٚلہِ ہیٚکہِ اَسہِ طاقت بٔنِتھ، تیٚلہِ ہٮ۪کو أسۍ قوت دینے والا، تیٚلہِ ہٮ۪کو أسۍ قوت حٲصِل کٔرِتھ۔ تہٕ پَتہٕ چھُ یَتھ منٛز بیٛاکھ بیٚیہِ سبق، ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ یعنی ییٚتہِ چھِ درخت بَنٲیِتھ تہِ۔ دَپان یُس أسۍ یہِ ہوا چٮ۪وان چھُ، یہِ چھُ صاف تھاونہٕ خٲطرٕ چھِ درختوں کی حفاظت کرنا ضروری ہے۔ یِم کُلۍ چھِ، درخت چھِ مُختٔلِف، کیٛاہ چھِ وَنان، کُلۍ یِم چھِ، یِمَن چھِ حفاظت کَرٕنۍ تیٚلہِ ضروٗری۔ ییٚلہِ أسۍ سُہ صاف ہوا گارو، سُہ صاف ماحول گارو، سُہ صاف ہوا چیوٚن گارو، تیٚلہِ چھِ درختن ہٕنٛز حفاظت کَرٕنۍ ضروٗری۔ تیٚلہِ چھِ کُلٮ۪ن ہٕنٛز حِفاظت کَرٕنۍ ضروٗری۔ یِم چھِ بَچاوٕنۍ اَسہِ، یِم چھِ وۄپداوٕنۍ اَسہِ۔ اُبالا ہوا پانی صاف ہوتا ہے، اس لیے پانی ابال کر پینا چاہیے۔ اگر أسۍ یَژھو، اَسہِ گژھِ آسٕنۍ صاف ترٛیش۔ أسۍ ہسا چھِ اکثر چٮ۪وان صاف ترٛیش، گرو منٛز چھِ چٮ۪وان صاف ترٛیش۔ تیٚلہِ چھِ اَسہِ ضروٗری کہِ أسۍ گژھو اُبال کٔرِتھ یہِ ترٛیش چیٚنۍ، یعنی کٲڑِتھ یہِ ترٛیش چیٚنۍ۔ مقوی غذا میں دودھ اور گوشت شامل ہے۔ دَپان یُس پَتہٕ یُس یہِ وٕنۍ ٲسۍ أسۍ پَران، یُس یہِ مقوی غذا چھُ بَنان، صاف غذا چھُ۔ مقوی غذا چھُ یعنی یُس طاقتور غذا چھُ، دۄد تہٕ ماز یُس چھُ، دودھ اور گوشت، یُس یہِ مقوی غذا چھُ شٲمِل۔ تازہ پھل، بیٚیہِ یُس تازٕ پھل آسہِ، یُس تازَے آسہِ، تازٕ تازٕ آسہِ، دالیں اور سبزیاں بھی طاقتور غذا ہے۔ اَمہِ مٔزیٖد تہِ چھِ واریاہ، یعنی دال چھِ، سبزی چھِ، یہِ تہِ ہسا چھِ طاقتور غذا۔ مگر اَمہِ خٲطرٕ چھُ ضروٗری کہِ یہِ گژھِ آسُن تازٕ، یِم چیٖز گژھن آسٕنۍ تازٕ، تیٚلہِ چھُ یہِ بَنان مقوی غذا، تیٚلہِ چھُ یہِ طاقتور غذا۔ جسم صحت مند ہو تو آدمی سب کام کر سکتا ہے۔ دَپان ییٚلہِ اِنسانَس جسم صحت مند آسہِ، تندرست آسہِ، طاقتور آسہِ، تیٚلہِ ہیٚکہِ اِنسان پرٛٮ۪تھ کانٛہہ کٲم کٔرِتھ۔ ایک تندرست جسم میں ہی تندرست دماغ ہوتا ہے۔ دَپان ییٚلہِ اِنسانَس صحت اَصٕل آسہِ، تندرست آسہِ جسم، تو تیٚلہِ ہیٚکہِ یہِ تندرست دماغ تہِ أمِس ٲسِتھ۔ تیٚلہِ ہیٚکہِ أمِس دماغ تہِ اَصٕل سونٛچ سَمجِتھ، اَصٕل ہیٚکہِ أمِس سونٛچ تہِ ٲسِتھ، تیٚلہِ ہیٚکہِ یہِ أمِس دماغ تہِ ٹھیٖک روٗزِتھ۔ اس لیے کہتے ہیں کہ تندرستی ہزار نعمت ہے۔ تَوَے چھِ أسۍ وَنان، یَتھ لیسنہِ یہِ اوس ناو کہِ تندرستی ہزار نعمت ہے، یعنی یہِ ہسا چھُ ساس، یہِ ہسا چھُ ہزار نعمت۔ یُس یہِ تندرستی چھُ، ییٚلہِ اِنسانَس یہِ جسم چھُ، ییٚلہِ اِنسانَس صحت چھُ، تیٚلہِ چھُ ہٮ۪کان اِنسان پرٛٮ۪تھ کانٛہہ کٲم، عبادت تہِ اللہ تعالیٰ سٕنٛز کٔرِتھ۔ تیٚلہِ چھُ ہٮ۪کان اِنسان خۄدا تہٕ خۄداے سُنٛد رسوٗل پرزٕنٲیِتھ۔ تیٚلہِ چھُ ہٮ۪کان اِنسان پرٛٮ۪تھ کانٛہہ نیکی ہٕنٛز کٲم کٔرِتھ، ییٚلہِ اِنسانَس صحت آسہِ۔ تُہۍ چھِو وٕچھان، ییٚلہِ اِنسان صحت آسہِ نہٕ کِہیٖنۍ، ییٚلہِ اِنسان بٮ۪مار آسہِ، تیٚلہِ چھُنہٕ ہٮ۪کان یہِ وقتی طور نمازِ سجدٕ تہِ پٔرِتھ کِہیٖنۍ، تیٚلہِ چھُنہٕ ہٮ۪کان یہِ اللہ تعالیٰ سُنٛد احکام تہِ بجا أنِتھ کِہیٖنۍ۔ باقی والسلام۔